وٲے میٛانہِ خۄدا صٲبا، یِمے چھِ دروازٕ کھٹکھٹاوان۔ میٛانہِ خۄدا صٲبا، مےٚ باسان بٔڑۍ زٕ بٲے ما آے مےٚ۔ تِمن ما لٔج پَے زِ بہٕ چھَس ییٚتہِ، بہٕ چھَس ییٚتہِ یَتھ کمرس منٛز گاسَس تَل ژوٗرِ۔ میٛانہِ خۄدا صٲبا، مےٚ باسان تِم ما ژھٕنن مےٚ مٲرِتھ۔ وٲے میٛانہِ خۄدا صٲبا، کَرٕ کیٛاہ بہٕ؟ بہٕ آیَس پنٛنٮ۪ن بایَن ہِنٛدِ موٗجوٗب واپَس، مگر مےٚ چھُم باسان تِم ما ژھٕنن مےٚ زِندَے قتل کٔرِتھ۔ میٛانہِ خۄدا صٲبا، کَرٕ کیٛاہ بہٕ؟ مےٚ چھُم نہٕ فِکرے تَران، میٛانہِ خۄدا صٲبا۔ بہٕ لٔجِس مُصیٖبتَس، مُصیٖبتَس لٔجِس، میٛانہِ خۄدا صٲبا۔ دوٚپمو حظ، بٲے جان، میٛٲنۍ غلطی نہ حظ چھَو نہٕ کِہیٖنۍ۔ بہٕ حظ آیَس تُہٕنٛدِ موٗجوٗب، تاکہِ تُہۍ نِمہو بہٕ پانَس سۭتۍ گَرٕ، تاکہِ بہٕ روزٕ تۄہے سۭتۍ۔ مگر ییٚتہِ حظ چھَس وٕچھان زِ تُہۍ چھِو میٛانہِ خوٗنٕکۍ دُشمَن بَنیمٕتۍ۔ تۄہہِ چھُو میون قتل کَرُن، کٔرِو تیٚلہِ مےٚ قتلٕے۔ مگر بہٕ حظ آیَس پنٛنہِ لولہٕ۔ مےٚ دَپیو، بہٕ وٕچھَکھ پَنٕنۍ بٲے، تِم کَتہِ چھِم، کِتھۍ چھِم۔ مگر ییٚتہِ وٕچھُم زِ میٛانہِ غلطی آسنہٕ بغٲرٕے چھِ یِم میٛانہِ خوٗنٕکۍ دُشمَن بَنیمٕتۍ۔ ژھٕنِو حظ تیٚلہِ مےٚ مٲرتھٕے۔ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ چھُنہٕ، ژھٕنِو مےٚ مٲرتھٕے۔ بہٕ نہ حظ کَرٕ نہٕ اُف تہِ کِہیٖنۍ۔ بہٕ حظ کھالہٕ تَمہِ قتلُک، تَمہِ خوٗنُک اِلزام تہِ پانسٕے، کیٛازِکہِ میٛانہِ وجہ سۭتۍ حظ آیوٕ تُہۍ 20 ؤرِیَن گَرَس نِش دوٗر تھاونہٕ۔ بوٗزوا؟ تۄہہِ نہ حظ کھالوٕ نہٕ اِلزام بِلکُل تہِ کٕہٕنۍ۔ دوٚپمَے ہے بیٚنے، دوٚپمَے ہے، مےٚ نے ٲسٕم نہٕ پَے زِ أکِس رِشتَس منٛز چھُ یوٗتاہ طاقت آسان، بوٗزتھا؟ خبر، گۄڈٕ ہے ٲسٕم شرارت، مگر یُتھُے ہے چون ناو بوٗزُم نا، یُتھُے ہے پننہِ بیٚنہِ ہُنٛد ناوٕے یوت بوٗزُم، تیُتھُے ہے دِژٕم خوٗنن گرٛٮ۪کھ، بوٗزتھا؟ خوٗنن دِژ گرٛٮ۪کھ۔ مےٚ ناے گوٚو برداش بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ مےٚ ہے وَنیوم پنٕنۍ کِنۍ پننِس بٲیِس اَپُز زِ بہٕ ژھٕنن یہِ مٲرِتھ۔ مےٚ دوٚپ، خٲر، أمِس ما باسہِ کہِ أمِس نرمیو دِل۔ مگر مےٚ ہے ٲس أنٛدٕرۍ کِنۍ زَن یِہوٚے تڑپ اکھ، ییٚلہِ مےٚ پننہِ بیٚنہِ ہُنٛد ناو بوٗز، بوٗزتھا؟ اَسہِ نَے چھُنہٕ آز تام نہ بیٚنہِ ہُنٛد محبت مِلیومُت تہٕ نہ ماجہِ ہُنٛد۔ ماجہِ ہُنٛد محبت ہے اوس بچپنس منٛز، مگر آز نَے چھُنہٕ وۄنۍ سُہ تہِ کِہیٖنۍ۔ أسۍ ہے ٲسۍ تَمہِ ساتہٕ لۄکٕٹۍ۔ بٲے جان، دوٚپمو حظ، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ بہٕ حظ زالہٕ پَنُن خوٗن، مگر تۄہہِ حظ دِمو پیار تہٕ محبت۔ تُہۍ حظ کھیٛاوناوو پیار تہٕ محبت سان، بوٗزوا؟ تُہۍ ٲسِو دۄہَس اَنان شِکار کٔرِتھ، بہٕ حظ آسہٕ تھاوان تۄہہِ خٲطرٕ تیار کٔرِتھ، تاکہِ شامَن ییٚلہِ تُہۍ تھٔکِتھ تہٕ پھٕٹِتھ ٲسِو نا اورٕ یِوان، پَتہٕ ٲسِو پنٛنہِ بیٚنہِ ہُنٛد اَتھُک بَنومُت کھٮ۪ن ٲسِو کھٮ۪وان۔ سکوٗن آسِوٕ مِلان، سکوٗن، بوٗزوٕ بٲے جان؟ وۄنۍ حظ چھَسو أزکی پٮ۪ٹھ بہٕ تۄہہِ موج تہِ تہٕ بیٚنہِ تہِ، بوٗزوا؟ یہِ گَرٕ سنٛبھالہٕ بہٕ أزکی پٮ۪ٹھ سٲلِم پانَے، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ اہنی سٲنۍ بیٚنے، اَسہِ نَے چھُے نہٕ باخۄدا آز تام محبت ماے وٕچھمٕژ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہے چھِ یَتھ جنٛگلَس منٛز روٗزِتھ جنٛگلی بَنیمٕتۍ، بوٗزتھا؟ اَسہِ ہے چھُ بَس جانوَرَن ہُنٛد شِکار کَرُن یاد، بیٚیہِ نَے چھُے اَسہِ تَگان بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ ہیٚچھناو تَے سٲنۍ بیٚنے ژٕے اَسہِ کینٛہہ۔ ژٕے ہیٚچھناو تَے ماے تہٕ محبت کِتھ کٲٹھۍ چھِ کَران۔ نَتہٕ ہے چھِ أسۍ جانوَر بَنیمٕتۍ، بیٚیہِ نَے چھُنہٕ باقٕے روٗدمُت اَسہِ منٛز بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ وۄنۍ روزکھ ژٕ پٔزی ییٚتہِ، وۄنۍ روزِ سٲنۍ بیٚنے ییٚتہِ، بوٗزتھا؟ تاکہِ أسۍ روزو یِکوَٹَے، أسۍ آسو اورٕ اَنان، ژٕ آسَکھ رَنان تہٕ پَتہٕ ہے آسو بٲژ سٲری بِہِتھ یِکوَٹَے کھٮ۪وان، بوٗزتھا؟ خوشی خوشی سان ہے روزو وۄنۍ ییٚتھۍ جھونپڑی منٛز، یَتھ جنٛگلَس منٛز۔ أسۍ نہ ہٮ۪کو تور واپَس یِتھ بِلکُل کِہیٖنۍ۔ تَتہِ ہے چھُ باب صٲب، سُہ ہے ژھٕنہِ اَسہِ قتل کٔرِتھ۔ دوٚپمَے ہا، یہِ ہا روزِ وۄنۍ اَسے سۭتۍ، بوٗزتھا؟ أسۍ نہ وٕچھ نہٕ آز تام پیار تہٕ محبت بِلکُل تہِ کِہیٖنۍ۔ مگر وۄنۍ ہا روزِ سٲنۍ بیٚنہِ، سون لۄکٹے جِگر ہا روزِ وۄنۍ اَسے سۭتۍ۔ أسۍ نہ دِمو نہٕ أمِس پانَس نِش ژھٮ۪نہٕ گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ سٲنۍ موج ہا گٔے اَسہِ نِش ژھٮ۪نہٕ، مگر أمِس نہ دِمو نہٕ أسۍ ژھٮ۪نہٕ گژھنہٕ بِلکُل کِہیٖنۍ۔ یہِ روزِ اَسے سۭتۍ، بوٗزتھا؟ بوٗزتھا ژےٚ؟ أسۍ تہِ تھاوون یہِ پانَس سۭتۍ، أسۍ پالوون یہِ، بوٗزتھا؟ أسۍ روزو یَتھ جنٛگلَس منٛز أسی ژور بارٕنۍ، بیٚیہِ نہٕ کٕہٕنۍ۔ اہن بایا، بہٕ چھُس سوٗنٛچتھٕے خۄش، بوٗزتھا، زِ أسۍ آسو دۄہَس اَنان شِکار کٔرِتھ یا آسہِ شامَن تھاوان اَسہِ رٔنِتھ۔ یِتھ کٲٹھۍ اَکھ موج چھَنہ پالان بایا پنٛنٮ۪ن شُرٮ۪ن، تِتھَے کٲٹھۍ ہا پالہِ اَسہِ یہِ بیٚنہِ پَنٕنۍ۔ اَسہِ نہ چھُنہٕ ماجہِ ہُنٛد محبت تہِ وٕچھمُت بَچپَن پٮ۪ٹھَے بِلکُل تہِ کِہیٖنۍ۔ مگر مےٚ چھِ أچھَن أہٕنٛزَن منٛز باسان زِ یہِ دِیہِ نہٕ اَسہِ ذرا بَر تہِ کُنہِ تہِ چیٖزٕچ کٔمی باسنہٕ۔ بوٗزتھا میٛانہِ بایا؟ بوٗزتھا، أسۍ آسو دۄہَس اَنان شِکار کٔرِتھ، یہِ آسہِ دِوان بِچٲر رٔنِتھ، پَلو آسہِ چھۄکناوان۔ بوٗزتھا، یہِ نہ دی نہٕ اَسہِ کُنہِ تہِ چیٖزٕچ کٔمی باسنہٕ بِلکُل تہِ کِہیٖنۍ۔ دوٚپمو حظ بٲے جان، دوٚپمو ییٚتہِ حظ چھِ زیُن تھوڑا کَمٕے پَہمَتھ، بوٗزوٕ؟ مےٚ چھُنہ تیار کَرُن سیُن، ییٚتہِ نہ حظ چھُنہٕ زیُن کِہیٖنۍ۔ بہٕ نیرو جنٛگل کُن، بوٗزوٕ؟ بہٕ کَرو سیُن تیار کَرنہٕ خٲطرٕ زیُن جمع، بوٗزوٕ؟ پَتہٕ حظ رَنہٕ بہٕ اِنشاء اللہ سیُن، پَتہٕ کھٮ۪مو آرام سان بَتہٕ پھوٚل، بوٗزوٕ؟ ییٚتھی روٗزیو آرام سان ییٖتِس کالَس بہٕ اورٕ یِمہٕ۔ کینٛہہ نَے چھُنہٕ میٛٲنۍ بیٚنے، بوٗزتھا، نیرِ یی ژٕ اورٕ۔ اَہنہِ، أسۍ تہِ کوٚت گژھو، أسۍ حظ چھِ ییٚتہِ۔ بوٗزتھا، نیر اَن ژٕ زیُن جمع کٔرِتھ، لاگ ژٕ رَنُن۔ ییٚتے چھُے زیُن واقعی کَمٕے۔ یہِ ژٕ اورٕ، پَتہٕ بیٚہمو اِنشاء اللہ یِکوَٹَن سٲری، کھٮ۪مو پَتہٕ بَتہٕ پھوٚلہ۔ بوٗزتھا، نیر لَگَے بَلاے، جلدی پَہمَتھ ییٖزِ۔ وٕچھوا تُہۍ بٲے جان، وٕچھِو تُہۍ سٲنۍ بیٚنہِ کۭژاہ نیک، کۭژاہ اَصٕل تہٕ کۭژاہ موسوٗم دِلٕچ چھِ۔ سانہِ موٗجوٗب چھِ یہِ گژھان کُنہِ تہِ ساتہٕ زیُن اَننہِ۔ سانہِ موٗجوٗب چھِ تھاوان بَتہٕ تیار، سٲلِم کینٛہہ چھِ تھاوان تیار، تاکہِ اَسہِ گوٚژھ نہٕ کانٛہہ تکلیٖف واتُن۔ وٕچھ تہٕ میٛانہِ بایا، اگر اَسہِ یہِ مٲرِتھ آسہِ ہا ژھٕنمٕژ، اَسہِ نہ بخچاوہا نہٕ اللہ تعالیٰ زٕہٕنۍ تہِ، بوٗزتھا؟ بوٗزُم ہا میٛانہِ بایا، مےٚ ہا بوٗزُم تہِ وٕچھُم تہِ، بوٗزتھا؟ مےٚ ہا وٕچھُم پنٛنیو أچھو زِ یہِ کِتھ کٲٹھۍ چھِ سانہِ موٗجوٗب بِستَر ترٛاوان، پَلو چھَلان، سانہِ موٗجوٗب ہا چھِ زیُن اَنان تہٕ تیار کٔرِتھ اَسہِ کھیٛاناوان تہٕ چاناوان۔ بوٗزتھا، یہِ ہا چھِ اَسہِ اوسمُت تَمہِ ساتہٕ مغزَن تھوڑا بہت پرٛابلِم۔ أسۍ ٲسۍ دَپان زِ أسۍ ژھٕنون یہِ مستوٗرات، یہِ لڑکی تہٕ یہِ سٲنۍ بیٚنہِ ژھٕنون أسۍ مٲرِتھ۔ بوٗزتھا، مگر یہِ چھِ پٔزی آسان اللہ تعالیٰ سٕنٛز نعمت۔ بوٗزتھٕ؟ مگر میٛانہِ بایا، یَنہٕ پٮ۪ٹھ یہِ سٲنۍ بیٚنہِ یور چھَنہ آمٕژ، تَتہِ پٮ۪ٹھ ہا چھُ مےٚ وٕچھمُت زِ أمۍ چھِ یِم کَم تام لیٚدٕرۍ پوش پانسٕے اَتھِ تھٲمٕتۍ۔ یہِ ہا چھِ یِمَن سنٛبھٲلِتھ تھاوان۔ خبر یِم پوش کَم چھِ، یِم کیٛازِ چھِ تُہنٛدِ موٗجوٗب ییٖتیٛاہ خاص؟ مےٚ نہ چھُم نہٕ فِکرے تَران۔ اَسہِ تہِ ہا اوس آسان محلہٕ خانَس منٛز باغ اَکھ، مگر تَتھ منٛز نہ ٲسۍ نہٕ یِتھۍ پوش زٕہٕنۍ تہِ دٔستیاب۔ مےٚ باسان، یِم چھِ کَم تام قۭمتی پوش۔ مےٚ باسان، اَسہِ پَزِ ترٛٮ۪نوٕنی یِم پوش وٕچھِنۍ۔ بوٗزوا، کیٛاہ چھِو تُہۍ وَنان؟ آ بٲے جان، مےٚ تہِ چھُ آزمومُت۔ واریاہہِ لَٹہِ آزمو مےٚ، ییٚلہِ سٲنۍ بیٚنہِ چھَنہ شۄنٛگان، سۄ چھِ یِمَن پوشَن تھاوان پنٛنِس شاندٕ گٔنٛدِس تَل۔ اَتے چھِ شۄنٛگان۔ خبر تٔمِس کیٛازِ چھِ یِم پوش ییٖتیٛاہ زیادٕ پَسنٛد۔ مےٚ باسان، یِمَن پوشَن پٔتۍ کِنۍ چھِ خبر کُس راز سٔنِتھ۔ آز وٕچھو أسۍ۔ ؤلِو ترٛٮ۪نوَے بارٕنۍ، أسۍ کَرو یِمَن پوشَن آز تھَپھ تہٕ وٕچھو یِمَن پَتہٕ کُس راز چھُ چھُپِتھ، یُس نہٕ سانہِ بیٚنہِ اَسہِ چھُ آز تام ووٚنمُت بِلکُل تہِ کِہیٖنۍ۔ مےٚ باسان، اگر سۄ اورٕ یِیہِ، سۄ دِیہِ نہٕ پَتہٕ، مےٚ باسان، یِمَن اَتھٕ لاگنہٕ بِلکُل تہِ کِہیٖنۍ۔ چھُنہ صلاح زِ أسۍ لاگو گۄڈَے یِمَن اَتھٕ، أسۍ وٕچھو گۄڈَے زِ یِم پوش ہے ٲخٕر چھِ تہٕ چھےٚ کیٛاہ۔